اوس۔ مین چھُ اَسہِ یِہوٚے کاینڈس آف ٹیبلز یا یِمن أسۍ وَنو ٹایپس آف ٹیبلز۔ پَتہٕ وَنیٛاو اَسہِ کَتھ بُنیادَس پٮ۪ٹھ بَناوو أسۍ ٹیبل، تَتھ چھِ وَنان بیس۔ کیٛاہ چھا ٹھیٖک؟ کَتھ بیسَس پٮ۪ٹھ بَنن ٹیبل؟ پَتہٕ وَنیٛاو اَسہِ کہِ اَکھ گوٚو پٔرپز اعتبار، کَمہِ پٔرپز خٲطرٕ چھِ اَسہِ ٹیبل بَناوٕنۍ، مقصد کیٛاہ چھُ ٹیبلز بَناونُک، چھا ٹھیٖک؟ ٹیبل کَمہِ خٲطرٕ چھُ، یعنی یہِ چھُ ڈاٹا ٹیبل، یاد تھٲیزیو۔ یِمن أسۍ وَنان چھِ سٹیٹسٹِکل ٹیبلز۔ یَتھ منٛز ڈاٹا یی تھاونہٕ، چھا ٹھیٖک؟ یَتھ منٛز ڈاٹا یی پُٹ کرنہٕ ٹیبُلر فارمہِ منٛز، یَتھ منٛز ڈاٹا یی شو کرنہٕ۔ اَسہِ ووٚن اَتھ، تَتھ بَنن قٕسم on basis of purpose، purpose اعتبار ووٚن اَسہِ کہِ أڑۍ چھِ بَنان جنرل پٔرپز ٹیبلز، چھا ٹھیٖک؟ جنرل پٔرپز گوٚو جنرل یوٗز خٲطرٕ، اس لیے چھِ تِمن وَنان جنرل پٔرپز۔ گوٚو مقصد اعتبار، گوٚو ییٚمہِ ساتہٕ عموٗمی خٲطرٕ کانٛہہ تہِ ہیٚکہِ تَتھ استعمال کٔرِتھ، تَوَے وَنیٛاو تِمن چھِ أسۍ وَنان ریفرنس ٹیبلز۔ گوٚو ضروٗری کَتھا، ییٚمہِ ساتہٕ تہِ بیٚیہِ کانٛہہ استعمال کَرِ تَتھ، تٔمِس چھِ ریفرنس دِنۍ۔ یِتھ پٲٹھۍ اَسہِ وَنیٛاو، اَسہِ ہایاو، أسۍ چھِ تھاوان لیٖکھِتھ ٹیبلَس تَل کَنۍ سورُس۔ گوٚو ییٚمہِ ساتہٕ تہِ أسۍ سیکنڈری ڈاٹا کٲنٛسہِ ہُنٛد نِمو، چھا ٹھیٖک؟ ویدر سُہ آسہِ گورمنٹن کوٚرمُت کلیکٹ، ویدر کٲنٛسہِ ایجنسی، کٲنٛسہِ انڈیویجولن، شاباش، اَسہِ چھُ پرٛٮ۪تھ ساتہٕ سُہ ریفر کَرُن، یعنی اَسہِ چھِ تَمِچ ریفرنس دِنۍ۔ چھُ یاد تھاوُن۔ تو تَوَے چھِ أسۍ وَنان پٔرپز اعتبار بَنہِ سُے، ہاں؟ یہِ جنرل پٔرپز، یعنی جنرل، شاباش، یعنی یُس زَن جنرل یوٗز خٲطرٕ آسہِ۔ ییٚمیُک مقصد آسہِ، یَتھ أسۍ یہِ راتھ تہِ ووٚن، یعنی سُہ چھُ کران سٔرو ایز ڈاٹا بینک، چھا ٹھیٖک؟ یِم تہِ یِم جنرل پٔرپز ٹیبل چھِ، یِم چھِ آسان ڈاٹا بینک۔ گوٚو کانٛہہ تہِ ہیٚکہِ اَتھ یوٗز کٔرِتھ۔ اَسہِ ژاے اَتہِ مثال، یعنی سینسس آف انڈیا، یعنی یۄس تہِ گورمنٹ کران چھِ، یعنی population statistics collect Government of India، یعنی پاپولیشن اعتبار، آبٲدی اعتبار، یُس تہِ گورمنٹ ڈاٹا جمع چھِ کران، اَسہِ منٛز ہیٚکہِ تَتھ کانٛہہ تہِ یوٗز کٔرِتھ، کانٛہہ تہِ ایجنسی ہیٚکہِ تَتھ یوٗز کٔرِتھ پننہِ سٹڈی منٛز۔ گوٚو سُہ بَنیو، سُہ ڈاٹا بَنیو تَمہِ ساتہٕ کیٛاہ؟ شاباش، جنرل پٔرپز۔ یا تِتھَے پٲٹھۍ نِمو أسۍ فار ایگزامپل، RBI چھُ، ریزرو بینک آف انڈیا، یہِ چھُ، اَتہِ چھُ اَسہِ ایویلیبل سٹیٹسٹکس، یعنی ریگارڈنگ مُختٔلِف یِم زَن میکرو اکنامک انڈیکیٹرس چھِ، یعنی مُلکَس منٛز GDP کوتاہ چھُ، آوُٹ پُٹ کوتاہ درٛاو، چھا ٹھیٖک؟ منی سپلاے کۭژاہ چھِ سرکولیشنس منٛز، اَتھ ہیٚکہِ وۄنۍ کانٛہہ تہِ نفر یوٗز کٔرِتھ۔ گوٚو یہِ ڈاٹا کیٛاہ بَنیو؟ شاباش، یہِ بَنیو جنرل پٔرپز خٲطرٕ، اَتھ ہیٚکہِ کانٛہہ تہِ پننہِ سٹڈی منٛز استعمال کٔرِتھ۔ مثال کے طور پر تۄہہِ آسِوٕ وٕچھُن، اما یُس یہِ ہندوستانٕچ اکنامی چھِ، یہِ کَمہِ اعتبار چھِ ترقی کران، چھا ٹھیٖک؟ یا کُس سیکٹر چھُ برونٛٹھ لَمان، تُہۍ ہیٚکِو سُہ ڈاٹا یوٗز کٔرِتھ، یُس زَن RBI یَس نِش چھُ ایویلیبل، یعنی GDP، ہاں، ریگارڈنگ ڈفرنٹ سیکٹرز ایویلیبل چھُ، تُہۍ ہیٚکِو سُہ یوٗز کٔرِتھ۔ گوٚو سُہ بَنیو، یُس یہِ RBI یَس نِش ڈاٹا چھُ، یہِ بَنیو، سُہ چھُ اِن ٹیبُلر فارم، ٹیبلٕچ شکلہِ منٛز چھُ سُہ، تُہۍ ہیٚکِو سُہ چیک تہِ کٔرِتھ، تَتھ چھُ پوٗرٕ پَنُن فارمیٹ، شاباش۔ گوٚو سُہ بَنیو سانہِ خٲطرٕ جنرل پٔرپز ٹیبل۔ سمجھ آوا؟ کیٛازِ تَتھ گوٚو جنرل یوٗز، تَتھ ہیٚکہِ کانٛہہ تہِ یوٗز کٔرِتھ، اس لیے بَنیو سُہ بیٚیہِ تہِ ڈاٹا بینک۔ یعنی یہِ چھُ تیُتھ، یعنی ییٚتہِ زَن ڈاٹا ایویلیبل چھُ اَسہِ، ڈاٹا پریزنٹ چھُ، شاباش۔ گوٚو سُہ بَنیو ڈاٹا بینک، شاباش، ڈاٹا چھُ جمع، شاباش۔ بیٛاکھ ووٚن اَسہِ پٔرپز اعتبارٕے بَنہِ اَتہِ پَتہٕ کُس؟ یِمَن أسۍ وَنان چھِ، شاباش، شاباش۔ Special purpose table. Special purpose table, چھا ٹھیٖک؟ سپیشل مطلب گوٚو یِم زَن کُنہِ خاص مطلب، ہاں؟ یعنی سپیسفک پٔرپز خٲطرٕ یِم زَن آسن، کُنہِ خاص مقصد خٲطرٕ یُس زَن ٹیبل بَنہِ، شاباش۔ سپیشل، سُہ یِم زَن کانٛہہ سپیسفک پٔرپز آسہِ، تِمَن چھِ أسۍ وَنان سپیشل پٔرپز ٹیبلز، ہاں؟ Special purpose tables. گوٚو اَتہِ چھُ آسنٕے آلریڈی، یِمَن چھُ کُنہِ خاص پٔرٹِکیوٗلر، یِم چھِ کُنہِ پٔرٹِکیوٗلر، ہاں، یہِ چھِ کینٛہہ پٔرٹِکیوٗلر چیٖز رِپرٛزنٹ کران، یاد تھٲیزیو۔ یہِ ڈاٹا یُس زَن اَتھ ٹیبلَس منٛز آسہِ، یہِ چھُ کینٛہہ پٔرٹِکیوٗلر چیٖز رِپرٛزنٹ کران، اس لیے گژھِ نہٕ یہِ جنرل یوٗز، چھُ یاد تھاوُن۔ پَتہٕ وَنیٛاو اَسہِ بِذٲتی ییٚمہِ ساتہٕ تہِ اینالِسِس چھِ کران، اینالِسِس گوٚو مُختٔلِف میتھڈس۔ تۄہہِ اوٚنوٕ ڈاٹا، تۄہہِ کوٚروٕ کلیکٹ، پَتہٕ ییٚمہِ ساتہٕ تہِ تُہۍ تَتھ اینالِسِس کٔرِو، اینالِسِس وٕچھو أسۍ برونٛٹھ کُن تہِ، یعنی یِم أسۍ وٕچھو ایوریج کَرو کیلکُلیٹ فار ایگزامپل، یعنی حالانکہ تِم چھِ سمری میجٲرس، یعنی کینٛہہ یُتھُے أسۍ وٕچھو برونٛٹھ کُن یا کینٛہہ میتھڈس کورلیشن چھِ فار ایگزامپل، یا سٹینڈارڈ ڈیویشن، ہاں، یہِ خاص کر یہِ کورلیشن، ریگریشن وغیرہ، یِم میتھڈس چھِ، سٹیٹسٹِکل ٹوٗلز چھِ، ییٚمہِ ساتہٕ أسۍ تِم کرو یوٗز، پتہٕ ییٚمہِ ساتہٕ تہِ اَسہِ ایسٹِمیٹس نیرن، تِمن چھِ أسۍ وَنان ایسٹِمیٹس، یعنی یہِ تہِ أسۍ میجر کرو، چھا ٹھیٖک؟ مُختٔلِف میتھڈس یوٗز کرنہٕ پتہٕ یِم تہِ اَسہِ ایسٹِمیٹس تَتہِ نیرن، تِم تہِ آسن بیٚیہِ number, in terms of numbers، یِم تہِ اَسہِ تِم ایسٹِمیٹس، تَتھ تہِ چھِ أسۍ ٹیبل بناوان۔ شاباش، تَتھ تہِ چھِ أسۍ ٹیبل بناوان۔ مےٚ ہسا اوترٕ ہایاو پننہِ سُہ، یُس سۄ پنٕنۍ ؤرٕک ٲس اکھ، تَتھ پٮ۪ٹھ ہایاو مےٚ سُہ ٹیبل، سُہ اوس یِہوٚے، یعنی سپیسفک پٔرپز ٹیبل۔ سُہ اوس کُنہِ خاص مقصد، سُہ اوس ہاوان مےٚ رِلیشن شِپ بِٹویٖن کینٛژن ویریبلن۔ شاباش، کینٛژن، بلکہِ اگر أسۍ کرو ییٚتہِ سُہ شو بیٚیہِ، specific purpose table. General purpose ووٚن اَسہِ آلریڈی، یعنی یُس تُہۍ سینسس آف انڈیا یا کانٛہہ تہِ RBI یَس نِش یُس زَن ڈاٹا چھُ، چھا ٹھیٖک؟ NSSO data یُس زَن چھُ، سُہ چھُ جنرل پٔرپز، یِم تہِ تِم ٹیبلز چھِ، شاباش، تِم بَنن جنرل پٔرپز ٹیبل۔ أسۍ ہاوو ییٚتھَس یہِ، یُس اَسہِ وُترایو، یعنی سپیسفِک پرپز ٹیبل، یَتھ منٛز أسۍ کینٛہہ ایسٹِمیٹ کٔرِتھ، کینٛہہ اینالِسِس کٔرِتھ، کینٛہہ میتھڈس یوٗز کٔرِتھ، یِم تہِ پَتہٕ اَسہِ ایسٹِمیٹس نیرن، تِم بَنن اور تِم کَرو أسۍ put in the tabular form۔ شاباش، تَتھ چھِ أسۍ وَنان سپیسفِک پرپز ٹیبل۔ یہِ کیٛاہ چھُ ییٚتھَس؟ یَتھ چھُ لیکھتٕے، یِم چھِ سٹیٹسٹِکل ٹوٗلٕز اَسہِ نِش کینٛہہ۔ یِمن چھِ أسۍ وَنان fixed and random effect estimates۔ یعنی یہِ چھُ ایسٹِمیٹ کٔرِتھ۔ یہِ چھُ مےٚ ڈاٹا اوس مےٚ ہُتھ پٲٹھۍ۔ سُہ اوس مےٚ اوٚنمُت کُنہِ جنرل پرپز ہٕنٛز ٹیبلہٕ پٮ۪ٹھ ڈاٹا۔ پَتہٕ کٔرۍ مےٚ تَتھ پٮ۪ٹھ مُختٔلِف میتھڈس یوٗز۔ تَتھ مُتعلِق چھِ یہِ پَتہٕ یُس تہِ مےٚ ایسٹِمیٹس درٛاے تِم میتھڈس استعمال کرنہٕ پَتہٕ۔ چھا ٹھیٖک؟ یہِ چھِنہ یِم نمبٲرٕس سٲری کینٛہہ ییٚتھَس؟ شاباش۔ یہِ چھِ بیٚیہِ ٹیبل شکلہِ، یاد تھٲیزیو، ییٚتہِ چھِنہٕ وۄنۍ روز مےٚ ہٲیِتھ کینٛہہ، حالانکہِ بہٕ ہیٚکہٕ یَتھ ترٛٲیِتھ۔ وٕچھِو، یَتھ چھُ مےٚ جسٹ کَرُن یہِ فارمیٹ تھوڑا بدلاوُن، تُہۍ وٕچھِو یَتھ بدلن پانے۔ یَتھ گژھن مےٚ روز، اَنہٕ بہٕ یَتھ آل بارڈٲرٕس۔ آیہِ نا یَتھ روز تہٕ کالمٕز؟ حظ نہٕ اَتھِ یِوان کینٛہہ۔ اکھ مِنٹ، مےٚ لوٚگ کرنَے شِیر۔ یہِ کیٛاہ؟ وۄنۍ آوا؟ یَس سَر۔ شاباش۔ یعنی کیٛاہ چھُ یہِ؟ یعنی روز تہٕ کالمٕز چھِ یِم، یہِ چھُ ٹیبل۔ مےٚ دوٚپ یَتھ منٛز چھِ fixed and random effect estimates۔ یہِ چھُ اکھ یعنی میتھڈ اکھ۔ سُہ چھُ مےٚ یوٗز کوٚرمُت مُختٔلِف ویریبلن پٮ۪ٹھ۔ میون ڈاٹا کُنہِ جنرل پرپز ٹیبلہٕ پٮ۪ٹھ، تَتھ پٮ۪ٹھ کٔرۍ مُختٔلِف میتھڈس یوٗز۔ تَتہِ پٮ۪ٹھ یِم تہِ مےٚ ایسٹِمیٹس درٛاے، یعنی یُس تہِ مےٚ میجر کوٚر، چھا ٹھیٖک؟ کہِ یِم چھِ سٲری یِم نمبٲرٕس یِم تُہۍ وٕچھان چھِو، یِم چھِ کُنہِ خاص پرپز خٲطرٕ۔ شاباش۔ یَتھ ہیٚکہِ نہٕ بیٚیہِ کانٛہہ یوٗز وۄنۍ کٔرِتھ، کیٛازِ یہِ چھِ سٹڈی یۄس مےٚ کٔر، یہِ چھِ تٔتھۍ رِلیٹ۔ یۄس مےٚ سٹڈی کٔر، یِم چھِ تٔتھۍ سۭتۍ وابستہٕ۔ گوٚو یہِ بَنیو پٔرٹِکیوٗلر ییٚتھَس۔ گوٚو یِم تہِ یِم نمبٲرٕس بَنے in the form of table مےٚ کٔرۍ پُٹ، یِم چھِ سپیسفِک پرپز خٲطرٕ۔ شاباش۔ یا پٮ۪ٹھ کَنۍ چھُ اَسہِ یہِ کہِ ییٚتہِ تھاوو أسۍ بیٛاکھ ٹیبل، تَتھ چھِ أسۍ وَنان یعنی سمری ٹیبل تہِ کُنہِ ساتہٕ۔ یعنی یُس مےٚ ڈاٹا چھُ تَمِچ سمری، یعنی ایوریج کۭتۍ، ایوریج اعتبار۔ یہِ کہِ مےٚ چھُ ییٚتھَس، یہِ چھُ اِنِکویلٹی پٮ۪ٹھ ڈاٹا، یَتھ چھُ لیٖکھتٕے ڈاٹا، یُس زَن یَتھ چھُ ناو ڈیسکرپٹِو سٹیٹسٹِکس۔ یہِ چھُنہ یَتھ فارمہِ منٛز، یہِ چھُ حالانکہِ یہِ چھُ ٹیبلٕے بیٚیہِ۔ کیٛازِ یَتھ ہٮ۪کہٕ بہٕ بیٚیہِ، تُہۍ ؤنِو یَتھ چھَنہٕ روز ووز شاید کینٛہہ، حالانکہِ یَتھ تہِ ہٮ۪کو أسۍ دِتھ۔ اَکھ مِنَٹ، یَتھ چھُ جسٹ فارمیٹ بدلاوُن۔ وٕچھ سا، یَتھ یِن پانَے روز وغیرہ۔ یِم چھِ سٲری یِم کالمٕز وغیرہ یا روز چھِ۔ یہِ چھُ مارکیٹ گِنی، یہِ چھُ ہاوان مےٚ اِنِکویلٹی۔ یہِ چھُ مےٚ ڈاٹا نیوٗمُت۔ پَتہٕ چھُ اَمیُک یہِ میٖن، میٖن گٔے average, standard deviation, minimum value, maximum value. یِم چھِ سٲری، چھا ٹھیٖک؟ یہِ چھُ سپیسفِک پرپز، یہِ چھُ میانہِ مقصد، یُس میٲنۍ سٹڈی چھِ، یہِ چھُ تٔتھۍ سۭتۍ تعلق تھاوان۔ یہِ چھُ کینٛہہ میتھڈس یوٗز کرنہٕ پتہٕ، چھا ٹھیٖک؟ تَوَے چھِ یِمن وَنان أسۍ سپیشل پرپز۔ یہِ چھُنہٕ ہُہ کینٛہہ یُس زَن اَسہِ اورٕ اوٚن ڈاٹا، سُہ اوس جنرل پرپز۔ اوٚن مےٚ ڈاٹا مےٚ تہِ، یعنی یُس مےٚ پننہِ سٹڈی منٛز کوٚر، مےٚ یاد تھٲیزیو، مےٚ تہِ اوٚن ڈاٹا ہوٚتی، یعنی مےٚ تہِ چھُ اوٚنمُت یہِ کُنہِ ویب سایٹہِ پٮ۪ٹھ آن لاین، یعنی سیکنڈری ڈاٹا، یعنی جنرل پرپز ٹیبل یُس زَن اوس، تَمی پٮ۪ٹھ اوٚن مےٚ تہِ ڈاٹا۔ مگر ییٚمہِ ساتہٕ مےٚ اَتھ میتھڈس یوٗز کٔرۍ، ایسٹِمیٹس یوٗز کٔرۍ، پننہِ سٹڈی منٛز یوٗز کوٚر، وۄنۍ بَنیو یِہوٚے ڈاٹا، کیٛاہ بَنیو؟ یِہوٚے ٹیبل کیٛاہ بَنیو وۄنۍ؟ شاباش۔ یہِ ٹیبل گوٚو وۄنۍ، یعنی یہِ کوٚر مےٚ یوٗز، مےٚ بنوو اَمی پٮ۪ٹھ وۄنۍ سپیسفِک پرپز ٹیبل۔ ذہنس منٛز آوا سارنٕے بہٕ کیٛاہ چھُس وَنان؟ یَس سَر۔ یعنی ییٚمہِ ساتہٕ تُہۍ مُختٔلِف میتھڈس یوٗز کٔرِو، پَتہٕ کٔرِو سُہ پُٹ، تِم ویلیوٗز، تِم ایسٹِمیٹس، تِم کٔرِو put in the tabular form, we call that specific purpose table. باقین تہِ چھا سمجھ یِوان؟ باقین چھُ میوٗٹٕے۔ مےٚ چھُ چاے چٮ۪وان۔ باقین تہِ آو نا ذہنس منٛز کینٛہہ؟ یَس سَر۔ شاباش۔ تَوَے ووٚن اَسہِ یُس زَن یہِ سپیسفِک پرپز چھُ، اَتھ چھِ أسۍ بیٛاکھ ناو کیٛاہ؟ شاباش۔ سَر، سمری ٹیبل۔ سمری ٹیبلز چھا ٹھیٖک؟ یِمن چھِ أسۍ وَنان سمری ٹیبلز۔ شاباش۔ تِتھَے پٲٹھۍ چھِ أسۍ بَناوان، یعنی ٹیبل چھِ أسۍ کنسٹرکٹ کران آن the basis of, یعنی آرجِنیلٹی۔ یعنی یَس سَر، یَس سَر، یَس سَر۔ یَتھ بُنیادَس پٮ۪ٹھ تہِ چھِ أسۍ قٕسم بَنان ٹیبلَن، آرجِنیلٹی اعتبار۔ آرجِنیلٹی اعتبار، اما سون یہِ ٹیبل یُس یہِ ڈاٹا اَسہِ کلیکٹ کوٚر، پَتہٕ بَنوو أسۍ ٹیبُلر شکل، ٹیبُلر فارمہِ منٛز کوٚر پریزنٹ۔ کیٛاہ یہِ چھا سُے یِتھ پٲٹھۍ أسۍ آرجِنلی ڈاٹا کریاو کلیکٹ، تِتھَے پٲٹھۍ تھوٚو اَسہِ ٹیبلَس منٛز؟ اگر تِتھَے پٲٹھۍ تھوٚو، تیٚلہِ گوٚو سُہ آرجِنل ٹیبل۔ شاباش، تیٚلہِ کیٛاہ پیٚیہِ تَتھ ناو؟ یَس سَر۔ Original table. Original table مطلب گوٚو، یِتھ پٲٹھۍ تۄہہِ ڈاٹا کلیکٹ کوٚروٕ، تِتھَے پٲٹھۍ تھوٚوُ بیٚیہِ ٹیبلَس منٛز۔ یعنی تۄہہِ ووٚنوٕ، فار ایگزامپل، مےٚ دِژاے راتھ مثال، سٹوڈنٹن ہُنٛد ایکسپینڈچر، سٹوڈنٹن ہٕنٛدۍ مارکس۔ پَتہٕ کوٚروٕ سُے ڈاٹا یُس تۄہہِ کلیکٹ کوٚروٕ سٹوڈنٹن نِش، سُہ کوٚروٕ سیم شکلہِ منٛز۔ تَتھ بدلوو نہٕ تۄہہِ فارم، شکل بدلووُس نہٕ کینٛہہ۔ شکل وَنو أسۍ کَتھ چھِ بدلاوٕنۍ، مطلب ییٚتھَس۔ سُہ کوٚروٕ تۄہہِ تِتھَے پٲٹھۍ ٹیبلَس منٛز پریزنٹ، پُٹ، چھا ٹھیٖک؟ تَتھ وَنو أسۍ آرجِنل ٹیبل۔ شاباش۔ تَتھ برعکس، یُس زَن، یعنی اگر اَسہِ شکل اَتھ چینج کٔر، چھا ٹھیٖک؟ اگر اَتھ شکل اَسہِ چینج کٔر، شکل چینج کَرٕنۍ کیٛاہ؟ اَسہِ کوٚر یہِ ڈاٹا کنوٲرٹ اِنٹو پٔرسنٹیجز۔ چھا ٹھیٖک؟ پٔرسنٹیجز یا ریشوز۔ گوٚو اَتھ بدلے وۄنۍ فارم۔ اَتھ بدلے فارم، یاد تھٲیزیو۔ تَمہِ ساتہٕ وَنو تَتھ ٹیبلَس، تَتھ وَنو ڈِرایوٕڈ ٹیبل۔ ڈِرایوٕڈ مطلب گوٚو، یہِ چھُ آمُت ڈِرایو کرنہٕ، چھا ٹھیٖک؟ یہِ چھُ آمُت ڈِرایو کرنہٕ، یعنی فرام، شاباش، یاد تھٲیزیو، ڈِرایو کرنہٕ، ڈِرایو فرام آرجِنل ٹیبل۔ گوٚو ییٚمہِ ساتہٕ تہِ أسۍ کرو آرجِنل ڈاٹا کرو convert into percentages, ratio, چھا ٹھیٖک؟ پتہٕ دِمو تَتھ ٹیبُلر شکل، سُہ تہِ کرو ٹیبُلر فارمہِ منٛز present, we call that derived table. سارنٕے آوے سمجھ؟ Yes, sir. یو باقٕے چھِنا زِندَے؟ یا باسط، شاہد، ییٚتھۍ مُنزہ۔ Yes, sir. تُہۍ چھِوا تھوٚمُت یِہوٚے لیٖڈر بٕتھِ؟ Yes, sir. تُہۍ تھووا لیٖڈر، أمِس چھِ ذِمہٕ دٲری۔ Yes, sir. أمۍ سۭتۍ چھِ ذِمہٕ دٲری سورُے وَنُن باضلاسٕے۔ No, sir, no, sir. تُہۍ تہِ کٔرِو کَتھا وَتھا، تَمہِ سۭتۍ باسہِ نا اَسہِ تہِ۔ بیٛاکھ بُنیاد، یعنی یَتھ بُنیادَس پٮ۪ٹھ، یَتھ بیسَس پٮ۪ٹھ أسۍ ٹیبلَن چھِ قٕسٕم کَران یا ٹایپٕس چھِ بَناوان یِہِنٛدۍ یا کاینڈ چھِ بَناوان، سُہ گوٚو on the base of construction. Construction یِہوٚے اوس اَسہِ راتھ وَنیٛاے ہُم زٕ اَسہِ آلریڈی۔ کنسٹرکشن اعتبار، یعنی أسۍ کِتھ پٲٹھۍ کَرو یِم ٹیبل کنسٹرکٹ۔ اَتھ منٛز چھِ یہِ، یعنی أسۍ کۭتیٛاہ کیریکٹرسٹکس کَرو اِنوالو، یاد تھٲیزیو۔ یعنی أسۍ کۭتیٛاہ شو کَرو کیریکٹرسٹک۔ کیریکٹرسٹک گٔے ڈاٹا، یَتھ مُتعلِق اَسہِ انفارمیشن کلیکٹ چھِ کٔرمٕژ۔ مثال کے طور پر سٹوڈنٹ کتھ کلاسس منٛز چھِ، کلاس بنیو اکھ کیریکٹرسٹک۔ سٹوڈنٹن منٛز یِم چھا بایز کِنہٕ گرلز، وۄنۍ بنیو جینڈر بنیو اکھ کیریکٹرسٹک۔ سٹوڈنٹ چھا فرام رورل ایریاز کِنہٕ اربن ایریازو پٮ۪ٹھ، یِم چھا گامو پٮ۪ٹھ، یِم چھا شہرو پٮ۪ٹھ، شاباش، یہِ کیٛاہ بنیو؟ یہِ گام شہر، یہِ بنیو اکھ کیریکٹرسٹک، صفت حظ، صفت یتھ أسۍ ونو۔ اکھ قٕسمٕچ خٲصیت، یُس زن أکِس کرِ بیٚیِس نِش آیڈینٹِفاے، ییٚمہِ سۭتۍ أسۍ آیڈینٹِفاے ہٮ۪کو کینٛہہ چیٖز کٔرِتھ، چھا ٹھیٖک؟ یا بیٚیہِ طریٖقہٕ ہٮ۪کو ییٚمہِ سۭتۍ کیریکٹرسٹک، مطلب گوٚو ییٚمہِ سۭتۍ أسۍ فرق ہٮ۪کو پانہٕ ؤنۍ کٔرِتھ۔ یِتھ پٲٹھۍ أسۍ وَنان چھِ جینڈر، باے، گرل، أسۍ چھِنا فرق اکھ گژھان واضح؟ شاباش۔ Yes, sir. میل فیمیل، میل فیمیل۔ گوٚو یہِ چھُ جینڈر، یعنی جینڈر اعتبار گٔے پانہٕ ؤنۍ فرق۔ تِتھَے پٲٹھۍ وَنہٕ بہٕ، ہے، یہِ چھُ گامُک، یہِ چھُ شہرُک، فرق گٔیا کِنہٕ نہٕ؟ یہِ گوٚو لوکیشن اعتبار، یہِ چھُ اربن ایریاز، رورل ایریاز پٮ۪ٹھ چھےٚ۔ تِتھَے پٲٹھۍ أمۍ سٕنٛدۍ پیرنٹ چھا لِٹریٹ کِنہٕ اِلِٹریٹ؟ یعنی یُس تہِ سٹوڈنٹ چھُ، فار ایگزامپل، أمِس چھا یِم تہِ أمِس مول موج چھِ، پیرنٹس چھِ، تِمو چھا پوٚرمُت کِنہٕ تِم چھِ اَن پَڑھ؟ یہِ گٔے نا فرق بیٚیہِ قٕسمہٕ، یہِ گٔے لِٹریسی اعتبار۔ یِم گٔے سٲری کیریکٹرسٹک، یاد تھٲیزیو۔ أسۍ ہٮ۪کو بیٚیہِ ؤنِتھ، یِتھ پٲٹھۍ تہِ ہٮ۪کو أسۍ ہایٹہِ اعتبار تہِ، کہِ أمِس چھا شارٹ ہایٹ، چھا ٹھیٖک، کِنہٕ یہِ چھُ اَصٕل، یعنی أمِس چھُ اَصٕل تھزر، ہایٹ چھِ أمِس جان، اَمہِ اعتبار تہِ ہٮ۪کو أسۍ فرق کٔرِتھ۔ شاباش۔ گوٚو، یِم بَنے سٲری کیریکٹرسٹک، یعنی ییٚمہِ سۭتۍ أسۍ تھوڑا پانہٕ ؤنۍ کیٛاہ ہٮ۪کو، مُختٔلِف آیٹم ہٮ۪کو ڈِفرنشیٹ کٔرِتھ، چھُنہ؟ کیریکٹرسٹک کَرنی پانہٕ ؤنۍ آیٹمن ڈِفرنشیٹ۔ شاباش۔ گوٚو، یِمے اعتبار، ییٚمہِ ساتہٕ تہِ أسۍ ٹیبل بَناوو، أسۍ نِمو، اگر أسۍ مثال کے طور پر اَکُے کیریکٹرسٹک، اَکُے صفت ہاوو، یعنی ڈاٹا یُس تہِ اَسہِ کلیکٹ کوٚر، تَمیُک کَرو أسۍ آنلی وَن کیریکٹرسٹک اِنوالو، یاد تھٲیزیو۔ تَتھ چھِ أسۍ وَنان وَن وے ٹیبل۔ Yes, sir. کیٛاہ چھِ أسۍ وَنان؟ شاباش۔ سُہ گوٚو وَن وے ٹیبل۔ اَسہِ ہوو جسٹ اَکھ صفت، اَکُے کیریکٹرسٹک یا اَکُے فیٖچر ہوو اَسہِ یُس تہِ ڈاٹاہٕچ یا اَکٕے کالٹی۔ یہِ ہٮ۪کو أسۍ ییٚتَس یہِ تہِ ؤنِتھ۔ اَسہِ ہوو ڈاٹا یُس تہِ اَسہِ کلیکٹ چھُ کوٚرمُت، أسۍ چھِ کران تَمِچ آنلی وَن کالٹی شو، یا اَکُے کیریکٹرسٹک چھِ کران شو، یَتھ أسۍ وَنو کیریکٹرسٹکس بیٚیہِ طریٖقہٕ ایٹریبیوٹ، چھا ٹھیٖک؟ أسۍ چھِ اَکُے ایٹریبیوٹ تَمیُک ہاوان، اَکٕے خٲصیت ہاوان۔ شاباش، تَتھ وَنو أسۍ وَن وے ٹیبل، یا تَتھ وَنو سِمپلی سِمپل ٹیبل۔ بیٛاکھ ناو کیٛاہ چھُ اَتھ؟ شاباش، اَتھ چھِ أسۍ ہٮ۪کان ؤنِتھ سِمپل ٹیبل، کیٛازِ اَتھ منٛز چھُ آنلی وَن کیریکٹرسٹک۔ یہِ چھُ سہل سَمجھُن۔ مثال کے طور پر أسۍ نِمو یَپٲرۍ ایگزامپل، یِتھ پٲٹھۍ یہِ چھِ کِتابہِ منٛز تہِ تُہنٛز۔ أسۍ نِمو اَکٮ۪ن کلاس، بیٚیہِ نِمو نمبر آف سٹوڈنٹس۔ یعنی کَتھ کلاسس کۭتیاہ سٹوڈنٹ چھِ۔ اور یاد تھٲیزیو، پرٛٮ۪تھ کُنہِ ٹیبلس چھُ پٮ۪وان ناو لیکھُن۔ أسۍ دِمہو یَتھ پٮ۪ٹھ کُنہِ ٹیبل نمبر تہِ، ٹایٹل تہِ، چھا ٹھیٖک؟ یعنی number of students in school HSS Damhal، چھا ٹھیٖک؟ بۄنہٕ کَنہِ اگر سورس تہِ آسہِ پَیی، ڈاٹا کَتہِ اوٚن یا یہِ کوٚرا پانے کلیکٹ، تہِ تہِ لیکھو۔ وۄنۍ لیکھٕ بہٕ ییٚتھٮ۪تھ just short class 11th، class 12th، چھا ٹھیٖک؟ بہٕ نِمہٕ نمبر آف سٹوڈنٹس، یَتھ منٛز نِمہٕ بہٕ، یَتھ منٛز چھِ 20، یَتھ منٛز چھِ 30۔ مثال کے طور پر ٹوٹل تہِ چھِ أسۍ کران ییٚتھس، ٹوٹل کۭتیاہ چھِ؟ ٹوٹل گٔے 50 یِتھ پٲٹھۍ۔ شاباش۔ وۄنۍ وٕچھِو تُہۍ، ییٚتہِ ہوو مےٚ اَکٮ۪ن نیوٗ مےٚ کلاس، کلاس اعتبار گٔے یِم پانہٕ ؤنۍ، یعنی یہِ بنے ڈِفرنٹ گرُپس، 11تھُک اکھ، 12تھُک اکھ۔ شاباش۔ مگر یِمن چھُس بہٕ یِہُنٛد کران اَکُے کیریکٹرسٹک شو، یعنی ییٚتہِ چھِ مُختٔلِف کلاس، ییٚتہِ چھُس بہٕ کران یِہُنٛد اَکُے کیریکٹرسٹک شو، سُہ گوٚو نمبر آف سٹوڈنٹس، یعنی ٹوٹلس منٛز سٹوڈنٹ کۭتیاہ چھِ۔ گوٚو اَتہِ چھُ اَسہِ اَکُے کیریکٹرسٹک کوٚر اَسہِ اِنوالو۔ کیٛاہ کوٚر؟ شاباش۔ اَکُے کیریکٹرسٹک۔ شاباش۔ اَسہِ کوٚر اَکُے کیریکٹرسٹک۔ بیٚیہِ طریٖقہٕ وَنہٕ بہٕ یہِ ییٚتھس چھُ جسٹ یِہوٚے۔ یعنی سٹوڈنٹ کۭتیاہ چھِ کَتھ کلاسس منٛز۔ ییٚتہِ بَنیو کلاس اعتبار گٔے نا ڈِفرنس پانہٕ ؤنۍ۔ کَتھ کلاسس کۭتیاہ سٹوڈنٹ چھِ۔ گوٚو اَسہِ کوٚر یعنی کلاس اعتبار۔ یعنی کُس کَتھ کلاسس منٛز چھِ، کلاس بَنے فرق، کلاس سۭتۍ گٔے یِمن پانہٕ ؤنۍ فرق۔ ذہنس منٛز چھا یِوان سارنٕے؟ Yes, sir. Yes, sir. شاباش۔ گوٚو یَتھ چھِ أسۍ وَنان، یہِ گوٚو، یعنی یہِ گوٚو وَن وے ٹیبل۔ یعنی ییٚتہِ چھُ اَکُے کیریکٹرسٹِک، کیریکٹرسٹِک چھُ ییٚتہِ یِہوٚے کلاس۔ کلاس اعتبار گٔے یِمن پانہٕ ؤنۍ ڈِفرنس۔ یَپٲرۍ چھِ نمبر آف سٹوڈنٹس، یہِ کوٚر اَسہِ ڈاٹا کلیکٹ، سٹوڈنٹ کَتھ کلاسس کۭتیاہ چھِ۔ وۄنۍ کلاس اعتبار یۄس یہِ پانہٕ ؤنۍ یِمن ڈِفرنشیٹ گٔے، ڈِفرنس گٔے، یعنی فرق چھکھ، گوٚو کلاس بَنیو کیریکٹرسٹِک، مگر چھُ اَکُے اَسہِ کیریکٹرسٹِک اَسہِ نِش۔ اَتھ وَنو أسۍ وَن وے ٹیبل، یا وَنہوس سِمپل ٹیبل۔ وۄنۍ چھُ أتھۍ کلاسس، بہٕ ہٮ۪کہٕ یہِ کٔرِتھ بیٚیہِ۔ اَکھ کَرٕ بہٕ کلاس وایز تہِ یہِ پریزنٹ ڈاٹا، شاباش۔ بیٚیہِ نِمہٕ بہٕ ییٚمہِ اعتبار تہِ، جینڈر وایز تہِ۔ یعنی یِم تہِ یِم نمبر آف سٹوڈنٹ چھِ، یِم کَرَکھ بہٕ وۄنۍ ڈِفرنشیٹ، چھا ٹھیٖک؟ Gender wise. Gender wise گٔے، یِم چھا بایز چھا گرلز، ہاں؟ بی یا جی، یعنی بایز یا گرلز۔ گوٚو تیٚلہِ بَنہِ میون ٹیبل یِتھ پٲٹھۍ۔ شاباش، یہِ گوٚو کلاس نِمہٕ بہٕ یَپٲرۍ بیٚیہِ، پٮ۪ٹھ کَنۍ لیکھٕ بہٕ ٹایٹل ٹیبلَس، یَپٲرۍ کُن لیکھٕ بہٕ 11th، یِم گٔے 12th، total دِمہٕ ییٚتھَس۔ شاباش۔ پَتہٕ کَرٕ بہٕ ییٚتھَس نمبر آف سٹوڈنٹس، اَتھ بَناو بہٕ زٕ طبقہٕ پَتہٕ، نمبر آف سٹوڈنٹس، بہٕ لیکھٕ جسٹ نمبر آف ST، یہِ چھُ پوٗرٕ کمپلیٖٹ کَرُن۔ نمبر آف سٹوڈنٹس، ییٚتھَس بَناو بہٕ بایز گرلز، بایز گرلز، شاباش۔ أسۍ ہٮ۪کو پَتہٕ، مےٚ وَنیٛاو یِتھ پٲٹھۍ، أسۍ ہٮ۪کو رو وایز تہِ ٹوٹل کٔرِتھ، چھا ٹھیٖک؟ اور أسۍ ہٮ۪کو یِتھ پٲٹھۍ تہِ کالم وایز تہِ، چھا ٹھیٖک؟ کالم وایز تہِ ہٮ۪کو ٹوٹل کٔرِتھ، ییٚتھَس دِمو بیٚیہِ ٹوٹل اعتبار۔ یہِ کَرِ رو وایز ٹوٹل۔ بہٕ نِمہٕ 11thس منٛز، بایز چھِ فار ایگزامپل 20، گرلز چھِ 30۔ ٹوٹل کۭتیٛاہ گٔے 11thس؟ 50، چھا ٹھیٖک؟ سُہ یی رو وایز ٹوٹل۔ شاباش۔ یَتھ نِمہٕ بہٕ، یَتھ چھِ 40 بایز، 30 گرلز، ٹوٹل گوٚو یِتھ پٲٹھۍ 70۔ اور یَپٲرۍ نمبر آف سٹوڈنٹ بایزٕے یوت چھِ 60، چھِنہ؟ 40 20 گٔے 60۔ Yes, sir. 30 گوٚو 60، شاباش۔ ٹوٹل اگر وٕچھو، 60 60 گٔے سٲری 120، یہِ گوٚو گرینڈ ٹوٹل۔ یُس یہِ 120 چھُنہ، اَسہِ وَنیٛاو راتھ تہِ، اَکھ دِمو أسۍ سب ٹوٹلز، یِم گٔے سب ٹوٹل، 50، 70، یہِ گوٚو، اَتھ چھِ أسۍ وَنان سب ٹوٹل۔ شاباش۔ یہِ تہِ گوٚو 60، 60، یہِ تہِ گوٚو سب ٹوٹل۔ یُس زَن گرینڈ ٹوٹل، سُہ گوٚو 120۔ یہِ کیٛاہ گوٚو؟ یہِ گوٚو سارنٕے ہُنٛد جمع۔ ٹوٹلس منٛز چھُنہ، وٕچھو، 50، 70، یہِ تہِ گوٚو 120، 60، 60، یہِ تہِ گوٚو 120۔ آو نا برابر ییٚتھس اینڈس پٮ۪ٹھ؟ شاباش۔ یہِ چھُ 120، اَتھ کیٛاہ چھِ أسۍ وَنان؟ یہِ چھُ یاد تھاوُن۔ یہِ چھِ أسۍ عام طور کران، یعنی حسابس دوران تہِ عام، گرینڈ ٹوٹل۔ اَتھ چھِ أسۍ وَنان گرینڈ ٹوٹل۔ اَسہِ چھُنہٕ تَتھ سۭتۍ وٕنکیٚس کینٛہہ، اَسہِ چھُ مین وَنُن یہِ، یعنی ییٚمہِ ساتہٕ تہِ أسۍ وۄنۍ کَرو مور دین وَن کیریکٹرسٹِک، یعنی زٕ نِمو أسۍ تانٮ۪تھ۔ اَکھ گوٚو کلاس وایز یِمن ڈِفرنس، کلاس چھُ اَکھ کیریکٹرسٹِک، کَتھ کلاسَس منٛز کۭتیٛاہ چھِ۔ بیٚیہِ بَنیو پَتہٕ، یعنی یا ہٮ۪کو أسۍ ؤنِتھ ہُتھ پٲٹھۍ تہِ سِمپلی، نمبر آف سٹوڈنٹس بَنیو اَکھ کیریکٹرسٹِک، بیٚیہِ طرفہٕ بَنہِ بایز تہٕ گرلز، ییٚمہِ اعتبار تہِ گٔے فرق۔ سٹوڈنٹ چھِ وۄنۍ، مگر سۭتۍ بَنے جینڈر اعتبار تہِ گٔے نا وۄنۍ فرق۔ Yes, sir. گوٚو ییٚتہِ بَنے، یعنی یَتھ وَنو أسۍ، یعنی ٹوٗ وے ٹیبل یا ڈبل ٹیبل۔ ڈبل یا ٹوٗ وے۔ شاباش۔ ڈبل یا بہتر چھُ ٹوٗ وے ٹیبل۔ ٹوٗ وے مطلب گوٚو یَتھ منٛز چھِ ٹوٗ کیریکٹرسٹِکس۔ کٔژ چھِ؟ شاباش، ٹوٗ کیریکٹرسٹِکس۔ گوٚو اَکھ کٔرۍ أسۍ، أسۍ وَنو یِتھ پٲٹھۍ، اَسہِ کٔرۍ وۄنۍ نمبر آف سٹوڈنٹس، یِمن منٛز نیوٗ اَسہِ بیٛاکھ مزیٖد اَکھ کیریکٹرسٹِک، جینڈر یَتھ أسۍ وَنو۔ اَسہِ کوٚر جینڈر، سُہ ایٹریبیوٹ نیوٗ اَسہِ، سُہ کیریکٹرسٹِک نیوٗ اَسہِ۔ گوٚو اَکھ وَنہٕ ہاو أسۍ کلاس اعتبار، کَتھ کلاسَس منٛز کۭتیٛاہ سٹوڈنٹ چھِ۔ بیٚیہِ گوٚو مزیٖد، وۄنۍ چھا بایز کِنہٕ گرلز، یاد تھٲیزیو۔ اَکھ گوٚو کلاس وایز کۭتیٛاہ سٹوڈنٹ چھِ، گوٚو کلاس وایز سٹوڈنٹ، یہِ بَنیو اَکھ کیریکٹرسٹِک، یہِ بَنیو اَکھ صفت۔ اَمہِ اعتبار تہِ چھِ فرق گژھان پانہٕ ؤنۍ ڈاٹاہَس سۭتۍ۔ جینڈر اعتبار تہِ، کہِ کَتھ کلاسَس منٛز بایز کۭتیٛاہ چھِ، گرلز کۭتیٛاہ چھِ، گٔے نا اَمہِ اعتبار تہِ فرق۔ شاباش، اَتہِ کٔژ کیریکٹرسٹِک آیہِ وۄنۍ؟ سر، زٕ۔ گۄڈٕنِکِس منٛز اوس جسٹ، یعنی کَتھ کلاسَس منٛز کۭتیٛاہ سٹوڈنٹ، یعنی کلاس وایز کۭتیٛاہ سٹوڈنٹ چھِ۔ اَتھ منٛز اوس اَکُے کیریکٹرسٹِک۔ یَتھ منٛز چھِ وۄنۍ زٕ، اَکھ گوٚو کلاس وایز سٹوڈنٹس، بیٚیہِ بایز گرلز اعتبار تہِ۔ یعنی کَتھ کلاسَس منٛز کۭتیٛاہ بایز، کۭتیٛاہ گرلز۔ اَکھ گوٚو کۭتیٛاہ سٹوڈنٹ، بیٚیہِ گوٚو بایز کۭتیٛاہ، گرلز کۭژاہ۔ گوٚو اَتہِ بَنے زٕ کیریکٹرسٹِک۔ اَتھ وَنو أسۍ ڈبل وے یا ٹوٗ وے ٹیبل۔ گوٚو سُہ ٹیبل یَتھ منٛز کٔژ کیریکٹرسٹِک آسن؟ شاباش۔ ٹوٗ کیریکٹرسٹِکس، یا ٹوٗ ایٹریبیوٹس، شاباش۔ یِتھَے پٲٹھۍ نِمو أسۍ، اَسہِ چھُ مٔنٛزۍ یِوان اَکھ، سُہ چھُ نیران تہٕ یِوان۔ کُس درٛاو؟ سُہ درٛاو شاہد، شاباش۔ بیٛاکھ گوٚو ییٚمہِ ساتہٕ زَن ترٛےٚ کیریکٹرسٹِک نِمو أسۍ، یاد تھٲیزیو۔ ترٛےٚ صفت نِمو أسۍ ڈاٹٕکۍ، تَتھ چھِ أسۍ وَنان ٹرٛبل، ٹرٛبل ٹیبل۔ ٹرٛبل، چھا ٹھیٖک؟ ٹرٛبل مطلب گوٚو یَتھ منٛز زَن three characteristic. Table. Three characteristics of data. یعنی اَسہِ کوٚر وۄنۍ ٹیبل، مگر اَتھ منٛز چھِنہٕ أسۍ وۄنۍ زٕے صفت ہاوان کینٛہہ، اَتھ چھِ ہاوان أسۍ مور دین ٹوٗ کیریکٹرسٹِکس، چھا ٹھیٖک؟ یعنی تھرٛی، اَتہِ چھُنہٕ مور دین ٹوٗ کینٛہہ، بلکہِ تھرٛی کیریکٹرسٹِکس چھِ أسۍ شو کران۔ گوٚو أسۍ نِمو بیٚیہِ یِہوٚے ایگزامپل، وۄنۍ نِمہٕ بہٕ یِتھ پٲٹھۍ، یعنی بہٕ نِمہٕ بیٚیہِ کلاس وایز، بہٕ نِمہٕ 11th، 12th، چھا ٹھیٖک؟ بہٕ نِمہٕ ییٚتھَس مزیٖد، یہِ گوٚو نمبر آف سٹوڈنٹس۔ پَتہٕ کَرٕ بہٕ یہِ اَتھَس، یِم گٔے بایز گرلز، بایز گرلز، تِم کَرہوکھ مزیٖد ڈِوایڈ أسۍ۔ أسۍ وَنو یِم چھا لوکیشن اعتبار، چھا ٹھیٖک؟ یِم چھا أربن ایریازو پٮ۪ٹھ، روٗرل ایریازو پٮ۪ٹھ؟ یہِ بَنہِ یِتھ پٲٹھۍ، rural areas, urban areas, rural areas, urban areas, یعنی لوکیشن اعتبار، چھا ٹھیٖک؟ وٕچھِو وۄنۍ اَتہِ گٔے بیٚیہِ فرق۔ أسۍ نِمو وۄنۍ یِتھ پٲٹھۍ، یعنی یُس أسۍ کران چھِ الگ الگ۔ ہوٚتہِ نِیے اَسہِ مثال کے طور پر، وٕنہِ نِیے اَسہِ ییٚتہِ کُل 20، 30، 20 ٲسۍ ہُم، 30 ٲسۍ ہُم بایز۔ گوٚو یِم نِمو أسۍ، بہٕ نِمہٕ یِم چھِ 10، ییٚتہِ پٮ۪ٹھ چھِ 10۔ شاباش۔ یِم نِیے گرلز نِیے اَسہِ 30، یِم نِمہٕ بہٕ، یِم چھِ 20، یِم چھِ 10۔ شاباش۔ ییٚتہِ حظ دِمو أسۍ بیٚیہِ، ہٮ۪کو ٹوٹل دِتھ اینڈس پٮ۪ٹھ، رو وایز ٹوٹل گوٚو یہِ۔ گوٚو ٹوٹل نیرِ بیٚیہِ، 20 10 گٔے 30، 30 تہٕ 20 گٔے 50۔ شاباش، ٹوٹل اعتبار گژھِ یہِ۔ پتہٕ چھُ 12تھ کلاسس منٛز، اَسہِ نِیے ہۄتھ 30، ہۄتھ 30، جی ہا؟ یَتھ نِمہٕ بہٕ، یِم گٔے 20 أربن ایریازو پٮ۪ٹھ، یِم گٔے 10، گٔے 30، یِم گٔے 10، یِم گٔے 20، شاباش، ٹوٹل درٛاو بیٚیہِ۔ اَتھ کۭتیٛاہ نِیے اَسہِ ٲدۍ؟ اَکھ مِنٹ۔ 40 تہٕ 30 نِیے اَمہِ برونٛٹھمِس ٹیبلَس، 40 تہٕ 30۔ یَتھ نِمہٕ بہٕ ییٚتھَس 20 تہٕ 20۔ سُہ گوٚو 70۔ سُہ گوٚو ٹوٹلَس منٛز 150۔ روٗرل ایریازو پٮ۪ٹھ سَمے وۄنۍ 30، أربنو پٮ۪ٹھ 30 ییٚتہِ، 30، 30۔ یِتھ پٲٹھۍ۔ یہِ گوٚو ٹوٹل اعتبار یہِ۔ ہُہ گوٚو بیٚیہِ گرینڈ ٹوٹل یہِ۔ 70، 150 گوٚو 120۔ 120 چھُ ییٚتہِ۔ 120، شاباش۔ وٕچھِو، اَتھ چھُنہٕ تَتھ سۭتۍ غرض کینٛہہ، اَسہِ چھُ وَنٕنۍ، یعنی یَتھ منٛز گژھن آسٕنۍ ترٛےٚ کیریکٹرسٹِک۔ تَلہ ؤنِو، کیٛاہ کیٛاہ چھُ یَتھ منٛز کیریکٹرسٹِک؟ شاباش، مُنزہ یا نادیہ، باسط۔ سر، اکھ چھُ کلاس۔ شاباش۔ گوٚو کلاس وایز سٹوڈنٹ، چھا ٹھیٖک؟ بیٚیہِ؟ بیٚیہِ چھِ بوایز گرلز۔ ہُم تہِ ہا بوایز ؤنِو۔ گرلز۔ شاباش۔ بیٚیہِ چھِ نادیہ۔ تَتھ منٛز أربن۔ نادیہ، نادیہ، نادیہ وَنہِ، نادیہ۔ شاباش۔ بیٚیہِ کُس چھُ؟ اکھ آو یہِ کلاس وایز، بیٚیہِ آو ووٚن بوایز اینڈ گرلز۔ بیٚیہِ کُس چھُ اَتھ منٛز؟ ییٚمہِ اعتبار فرق چھِ یِمن۔ بیٚیہِ کُس کیریکٹرسٹِک چھُ؟ روٗرل تہٕ أربن۔ شاباش۔ یعنی اَتھ چھِ أسۍ وَنان لوکیشن اعتبار، چھا ٹھیٖک؟ یہِ کُس کَمہِ جایہِ پٮ۪ٹھ چھُ، لوکیشن یا یَتھ أسۍ وَنو ہیبِٹیشن اعتبار۔ ہیبِٹیشن اعتبار یا لوکیشن اعتبار، یعنی یِم چھا أربن ایریازو پٮ۪ٹھ یا روٗرل ایریازو پٮ۪ٹھ، یعنی ہیبِٹیشن اعتبار۔ شاباش۔ گوٚو یہِ بَنیو ترٛیٚیِم، یُس زَن یہِ چھُ ترٛیٚیِم کیریکٹرسٹِک۔ دوٚیِم اوس یہِ بوایز اینڈ گرلز۔ گۄڈٕنیُک اوس یِم، یعنی class wise, class wise number of students. گوٚو اَتھ منٛز آیہِ ترٛےٚ کیریکٹرسٹِک، چھا ٹھیٖک؟ اَکھ گوٚو کلاس وایز، یہِ گوٚو گۄڈٕنیُک کیریکٹرسٹِک، بیٛاکھ گوٚو بوایز گرلز جینڈر وایز، سُہ گوٚو جینڈر۔ ترٛیٚیِم گوٚو لوکیشن، یَتھ أسۍ وَنو ہیبِٹیشن اعتبار۔ یِم چھا روٗرل ایریازو پٮ۪ٹھ کِنہٕ أربن ایریازو پٮ۪ٹھ؟ یِتھَے پٲٹھۍ نِمو أسۍ، یعنی ییٚمہِ ساتہٕ وۄنۍ مور دین تھرٛی آسن، تَتھ چھِ أسۍ وَنان مینی فولڈ، چھا ٹھیٖک؟ مینی مطلبٕے گوٚو many. Yes, sir. Many fold characteristic. شاباش۔ یَتھ منٛز مینی کیریکٹر، یعنی مور دین تھرٛی کیریکٹرسٹِک آسن۔ شاباش۔ یَتھ منٛز تہِ مور دین تھرٛی کیریکٹرسٹِکس آسن، تَتھ وَنو أسۍ سُہ ڈاٹا گوٚو، سُہ ٹیبل گوٚو many fold table, many fold table. Many مطلبٕے گوٚو یعنی مینی کیریکٹرسٹِکس، یعنی مور دین تھرٛی۔ شاباش۔ گوٚو اَتھ منٛز اَنو أسۍ وۄنۍ مور دین تھرٛی، أسۍ نِمو ییٚتھَس۔ أسۍ نِمو جسٹ کلاس، پَتہٕ نِمو 11th، یہِ گوٚو 12th۔ شاباش، گۄڈٕ نِمو نمبر آف سٹوڈنٹس۔ گوٚو گۄڈٕنیتھ اَمے اعتبار کلاس وایز ڈِفرنس، یعنی گۄڈٕنیُک کیریکٹرسٹِک، پَتہٕ کَرون یہِ مزیٖد ڈِوایڈ جینڈر اعتبار بوایز گرلز، پَتہٕ گوٚو ہیبِٹیشن اعتبار أربن روٗرل۔ أربن روٗرل۔ شاباش۔ اَمہِ پَتہٕ کَرہوکھ مزیٖد یِمن زٕ، یِمن گژھن دۄنوٕنی طرفہٕ وۄنۍ زٕ۔ أسۍ وَنو یِم چھا وۄنۍ، بہٕ نِمہٕ ییٚتھَس BPL، یعنی BPL، APL۔ یعنی یِم چھا بِلو پاورٹی لاین، چھا ٹھیٖک؟ مےٚ نی وۄنۍ پاورٹی لاینہِ اعتبار۔ یہِ بیٛاکھ کیریکٹرسٹِک۔ یِم چھا أمیٖر غریٖب مٲنِو تُہۍ سِمپل ٹٔرمن منٛز؟ Yes, sir. یِم چھِ أربن ایریازو پٮ۪ٹھ، یَتھ تہِ بَنن یِتھَے پٲٹھۍ BPL، یعنی روٗرلس تہِ بَنن پَنٕنۍ زٕ حِصہٕ، BPL، APL۔ یِمن ییٚمہِ سایڈٕ تہِ بَنن دۄنوٕنی یِم زٕ زٕ حِصہٕ، چھا ٹھیٖک؟ BPL، APL، BPL، APL۔ شاباش۔ پَتہٕ ہٮ۪کو أسۍ یَتھ تہِ دِتھ لاسٹَس، یعنی کُنُے، یعنی ٹوٹل اعتبار۔ یورٕ تہِ ہٮ۪کو ٹوٹل نِتھ۔ وۄنۍ نِمہٕ بہٕ جسٹ، مےٚ نِیے أتھۍ 30، أسۍ وٕچھ یِمن کیٛاہ نِیو اَسہِ، سُے کَرو أسۍ ڈِوایڈ بیٚیہِ مٔزیٖد۔ اَسہِ ٲسۍ أربن ایریازو پٮ۪ٹھ 10، روٗرل ایریازو پٮ۪ٹھ 10 بایزن منٛز۔ أسۍ نِمو ییٚتہِ جسٹ 5، 5، 5، 5، 10، 10، یِمن اوس فار ایگزامپل 7، 3۔ چھا ٹھیٖک؟ پَتہٕ آسہِ یِمن 30، سُہ نِیاو اَسہِ 20، 10۔ وۄنۍ یِم یَتھ منٛز چھِ 10، 10، 20۔ یَتھ نِمو 5، 5۔ چھا ٹھیٖک؟ ٹوٹلَس منٛز کۭتیٛاہ گٔے یِم بیٚیہِ؟ 5، 5، 10، 10، 10 گٔے 20، 10 گٔے 30، 10 گٔے 40، 10 گٔے 50۔ چھا ٹھیٖک؟ ٹوٹلَس منٛز آے یورٕ رو وایز 50۔ گوٚو ٹوٹل بیٚیہِ۔ گوٚو یِم چھِ اَسہِ ٹوٹل، یِم تہِ اَسہِ آسن، سُہ چھُ اَسہِ ڈِوایڈ کَرُن، بانٛٹٕنۍ وۄنۍ۔ اَسہِ چھُ وٕچھُن کُس کَتھ سۭتۍ چھُ، کُس کَتھ گرُپَس سۭتۍ یی۔ یُس أسۍ وَنان، یِم چھِ اَکہِ قٕسمٕکۍ کلاس تہِ بَنان بیٚیہِ۔ یہِ چھُ بیٚیہِ گرُپ بَننی، چھا ٹھیٖک؟ یعنی کریکٹرسٹِک اعتبار، شاباش۔ یِتھَے پٲٹھۍ نِیہِ اَسہِ ییٚتہِ 20، 20۔ أسۍ کَرو اَتھ مٔزیٖد ڈِوایڈ سَہل پٲٹھۍ، 10، 10۔ بیٚیہِ أسۍ نِمو یَس سَر۔ 15، 5، 20، 20 گٔے تِمَے۔ یہِ 40، 5، 5۔ ہۄتھ نِیاو اَسہِ 10، 20، 10، 20، یَس سَر۔ 5، 5، شاباش۔ بیٚیہِ نِمو 10، 10 سَہل موٗجوٗب۔ 10 گٔے 20، 30 گٔے، یَس سَر۔ 30 گٔے 50، 20 گٔے 70، 70، یہِ گوٚو 120 ٹوٹل۔ یِم گٔے 15، یِم تہِ گٔے 15، یِم گٔے 15، 15، یِم گٔے 8، یِم گٔے 22، گوٚو 15، یِم گٔے 15۔ شاباش، یہِ گوٚو ٹوٹل یِوان۔ گوٚو یِتھ پٲٹھۍ بَنے، یعنی ییٚتہِ آو اَکھ class wise number of students, یہِ گوٚو اَکھ کریکٹرسٹِک۔ پَتہٕ گوٚو boys girls wise number of students, یہِ گوٚو دوٚیِم کریکٹرسٹِک۔ پَتہٕ گوٚو ہیبِٹیشن اعتبار، أربن روٗرل، یہِ گوٚو ترٛیٚیِم کریکٹرسٹِک۔ یَس سَر۔ پَتہٕ آو بیٛاکھ مٔزیٖد، یعنی رِچ اینڈ پُور ییٚمہِ اعتبار أسۍ وَنو، BPL، یعنی پاورٹی لاین اعتبار۔ گوٚو پاورٹی لاین بَنیو ییٚتہِ بیٛاکھ کریکٹرسٹِک، چھا ٹھیٖک؟ پاورٹی لاین، یِم چھا وۄنۍ BPL category سۭتۍ یا APL category سۭتۍ۔ گوٚو یِتھ پٲٹھۍ نِیہِ اَسہِ سٹوٗڈنٹ، یعنی یَتھ ٹیبُلر فارمہِ منٛز پرٛزنٹ کٔرِتھ، أسۍ چھِ یَتھ وَنان، شاباش، مینی فولڈ ٹیبل۔ شاباش، یہِ گوٚو مینی فولڈ۔ مور دین تھرٛی کریکٹرسٹِکس آیہِ اَتھ منٛز۔ وۄنۍ وٕچھِو تُہۍ، یِم گٔے یعنی ٹیبلن ہٕنٛدۍ قٕسم، ٹیبلن ہٕنٛدۍ ٹایپس۔ اَسہِ چھُ آلریڈی پوٚرمُت، یُتھ اَسہِ اوترٕ پَریو، یعنی کلاسفِکیشن، بیسس آف کلاسفِکیشن۔ تۄہہِ چھُو سُہ یاد؟ اَسہِ پَریو تۄہہِ بیسس آف کلاسفِکیشن۔ کلاسفِکیشن کَتھ بُنیادَس پٮ۪ٹھ چھِ أسۍ کران؟ وَنیو نا اَسہِ سُہ کانٹِٹیٹِو کلاسفِکیشن، سپیشل کلاسفِکیشن۔ یَس سَر۔ اور یِم چھِ پانہٕ ؤنۍ رِلیٹ، یعنی کلاسفِکیشن تہٕ ٹیبُلر پریزنٹیشن، یِمن چھُ پانہٕ ؤنۍ واٹھ۔ بیٚیہِ طریٖقہٕ ہٮ۪کو أسۍ، یِتھ پٲٹھۍ أسۍ کلاسِفاے ڈاٹا چھِ کران، تَتھ چھِ مُختٔلِف شکلہٕ۔ تِتھَے پٲٹھۍ ہٮ۪کو سُہ مزیٖد، یعنی سُہ ہٮ۪کو سیم شکلہِ منٛزٕے أسۍ پریزنٹ کٔرِتھ in the form of a table۔ چھا ٹھیٖک؟ تَوَے چھِ أسۍ عام طور، یہِ چھُ اَسہِ تہِ لیٖکھِتھ الگ پٲٹھۍ، یعنی حالانکہِ یہِ چھُ بیٚیہِ تھاوان تٔتھۍ سۭتۍ تعلُق، classification of data and tabular presentation۔ یہِ چھُ آمُت آلریڈی تذکر اینڈ ٹیبُلر پریزنٹیشن۔ اَتھ منٛز وَنیو اَسہِ گۄڈٕنیُک ٹایپ، تَمی اعتبار نِمو أسۍ تہِ۔ اَسہِ وَنیو أسۍ چھِ کران data classify on the basis of، اَکھ چھُ جیوگرافی، لوکیشن اعتبار۔ أسۍ چھِ ڈاٹا کلاسِفاے کران، ڈاٹاہَس منٛز چھِ أسۍ گرُپ بندی کران، گرُپ بندی، گرُپٕس بناوان، شاباش، کلاسز بناوان on the basis of location یا on the basis of geography یا جیوگرافِکل لوکیشن، چھا ٹھیٖک؟ یعنی کُس کَمہِ جایہِ ہُنٛد چھُ، یعنی پلیس یَتھ منٛز یی، یعنی کُس، یعنی ڈاٹا یہِ کَتھ جایہِ سۭتۍ چھُ تعلُق تھاوان، یہِ کَمہِ جایہِ ہُنٛد چھُ۔ اَسہِ وَنیو مثال کے طور پر، أسۍ نِمو کَتھ مُلکَس منٛز کوتاہ چھُ گژھان رایس پروڈیوس، چھا ٹھیٖک؟ گوٚو اَسہِ چھُ وَنُن یورٕ کنٹری، کنٹری ہُنٛد ناو۔ یا تِتھَے پٲٹھۍ، اما ییٚتہِ کٔشیٖرِ منٛز کَتھ ڈسٹرکس منٛز، یاد تھٲیزیو، ڈسٹرک وایز نِمو أسۍ رایس پروڈکشن۔ گوٚو یُس یہِ پرٛٮ۪تھ کُنہِ ڈسٹرکُک ناو، یہِ بَنے نا پَتہٕ لوکیشن، چھُ جایہِ ہُنٛد ناو، چھا ٹھیٖک؟ یہِ بَنے پلیس یا جیوگرافِکل لوکیشن۔ گوٚو ییٚمہِ ساتہٕ تہِ أسۍ اَتھ بُنیادَس پٮ۪ٹھ، شاباش، یعنی on the basis of place یا on the basis of location یا آن the basis of geography, أسۍ بَناوو کلاسز، ڈاٹاہَس منٛز کَرو أسۍ گرُپ بندی تَمہِ اعتبار۔ یا بیٚیہِ طریٖقہٕ وَنو، یُس تہِ یہِ لوکیشن یا پلیس، یہِ بَنے کلاسِفایِنگ ویریبل۔ یعنی اَتھ بُنیادَس پٮ۪ٹھ بَنے اَسہِ کلاسز، اَتھ بُنیادَس پٮ۪ٹھ بَنے اَسہِ گرُپ، چھا ٹھیٖک؟ تَتھ چھِ أسۍ وَنان، یعنی تَتھ کیٛاہ وَنیو اَسہِ ناو؟ شاباش، تُہۍ چھُوا یاد؟ Spatial classification. چھُنہ، تَتھ تھایو اَسہِ ناو، یعنی سپیشل کلاسفکیشن۔ یعنی ییٚمہِ ساتہٕ أسۍ کلاسِفاے ڈاٹاہَس منٛز گرُپ بَناوو، کلاسز بَنایو، on the basis of location, on the basis of place یا on the basis of geographical location، اَتھ وَنیو اَسہِ، شاباش۔ اَتھ وَنیو اَسہِ بیٛاکھ ناو شاید جیوگرافِکل کلاسفکیشن۔ تی یا؟ یَس سَر، یَس سَر۔ بیٛاکھ ناو جیوگرافِکل کلاسفکیشن تہِ، یا سپیشل کلاسفکیشن تہِ۔ یعنی on the basis of geographical location، تَتھ بُنیادَس پٮ۪ٹھ کَرو أسۍ گرٛاف، یُس زَن سون ڈاٹا چھُ، تَتھ بَناوو تَمہِ اعتبار گرُپس۔ تَتھ منٛز یی پَتہٕ لوکیشن اعتبار یی، چاہے أسۍ کنٹری اعتبار، کنٹری وایز لوکیشن کیٛاہ چھِ؟ یعنی کنٹری وایز، چھا ٹھیٖک؟ شاباش۔ تِتھَے پٲٹھۍ گوٚو پَتہٕ أسۍ واتو تَمہِ پَتہٕ، یعنی وِدِن کنٹری گٔے سٹیٹ وایز، چھا ٹھیٖک؟ یا یوٗنین ٹیریٹری وایز۔ پَتہٕ گوٚو سٹیٹ لیولہِ پٮ۪ٹھ ڈسٹرکٹ وایز، شاباش۔ پَتہٕ وَسو مزیٖد بۄن، ڈسٹرکٹ بۄن، سُہ گوٚو وِلیج لیول، چھا ٹھیٖک؟ گوٚو ییٚمہِ ساتہٕ تہِ أسۍ یِمن بُنیادن پٮ۪ٹھ ڈاٹا کرو شو، شاباش، تَتھ وَنو أسۍ یہِ گٔے سپیشل، ہاں، سپیشل کلاسفکیشن آف ڈاٹا۔ اور سُہ ہٮ۪کون أسۍ پَتہٕ پریزنٹ کٔرِتھ تَمی اعتبار ٹیبل فارمہِ منٛز، شاباش۔ أسۍ نِمو یِتھ پٲٹھۍ، مثال کے طور پر بہٕ لیکھٕ ٹیبل نمبر کیٛاہ آسہِ؟ Rice production in different countries of the world. Rice production, ہاں، اِن ڈِفرنٹ کنٹریز۔ بہٕ نِمہٕ کینٛہہ country, different countries of world. پَتہٕ نِمہٕ بہٕ، اَسہِ چھُ کیونکہ ٹیبلَس چھُ ٹایٹلَس منٛز لیکھُن ؤری کُس چھُ نا، اِن 2021 لیکھٕ بہٕ ییٚتہِ۔ شاباش۔ بہٕ بَناوٕ یِتھ پٲٹھۍ ٹیبل، ہاں، بہٕ نِمہٕ کَمٕے کنٹریز ییٚتھَس ہاونہٕ خٲطرٕ۔ ییٚتھَس نِمہٕ بہٕ وۄنۍ کنٹری۔ وٕچھ سا، کنٹری ہٕنٛدِس اعتبارَس پٮ۪ٹھ بَنے گرُپ۔ ییٚتھَس گٔے وۄنۍ رایس پروڈکشن، یعنی پروڈکشن کوانٹِٹی، چھا ٹھیٖک؟ کوتاہ گوٚو پروڈیوس؟ پروڈکشن۔ شاباش، بہٕ نِمہٕ یِتھ پٲٹھۍ USA، India, شاباش، UK، چھا ٹھیٖک؟ تِتھَے پٲٹھۍ چاینا۔ یَپٲرۍ لیکھٕ بہٕ کوتاہ؟ بہٕ لیکھٕ 150 ملین ٹنز، یہِ تھاوٕ بہٕ لیٖکھِتھ، یہِ چھُ ملین ٹنزن منٛز۔ 200 ملین ٹنز، چھا ٹھیٖک؟ 100 ملین ٹنز۔ یُس یہِ مےٚ ڈاٹا کوٚر کلاسفاے، گرُپٕس بَنٲے، US ہُک بَنیو اکھ گرُپ، انڈیہُک، یہِ چھُنا لوکیشنٕے، شاباش۔ یہِ چھُ لوکیشن اعتبار۔ گوٚو یہِ گوٚو ٹیبل، باقٕے بَنہِ اَتھ ٹیبل شکل۔ تَلہٕ کَنۍ تھاوو تہِ أسۍ لیکھِتھ، یہِ ڈاٹا کَتہِ اوٚن اَسہِ، سورُس۔ اَمہِ ڈاٹاہُک سورُس کُس چھُ، چھا ٹھیٖک؟ یہِ چھُ اَمہِ اعتبار۔ یا تِتھَے پٲٹھۍ ہٮ۪کہٕ بہٕ ؤنِتھ یہِ GDP، کَتھ مُلکَس منٛز کوتاہ GDP چھُ نیران۔ یا تِتھَے پٲٹھۍ لیکھٕ بہٕ، یعنی سٹیٹ وایز۔ بہٕ لیکھٕ یِتھ پٲٹھۍ، سٹیٹ وایز۔ State wise. بہٕ لیکھٕ یِتھ پٲٹھۍ وۄنۍ، wheat production in India. Wheat production in India. یہِ چھِ سٹیٹ وایزٕے، مگر کَمِچ چھِ؟ ہندوستانٕچ، چھا ٹھیٖک؟ بہٕ لیکھٕ یِیر 2021۔ وۄنۍ اَنہٕ بہٕ سٹیٹ ییٚتھَس۔ یعنی اوٚتانٮ۪تھ نِیے مےٚ کنٹری، پلیس چہِ جایہِ، وۄنۍ کیٛاہ لیکھٕ بہٕ؟ پلیس چہِ جایہِ کیٛاہ لیکھٕ بہٕ وۄنۍ؟ سٹیٹس، چھا ٹھیٖک؟ بہٕ لیکھٕ پَتہٕ سٹیٹ، مثال کے طور بہٕ لیکھٕ AP، Andhra پردیش، پَتہٕ لیکھٕ بہٕ تِلنگانہ، فار ایگزامپل، یِتھَے پٲٹھۍ J&K، یَپٲرۍ لیکھٕ بہٕ پروڈکشن، کوانٹِٹی، نمبرز، چھا ٹھیٖک؟ سٹیٹسٹکس۔ یَتھ لیکھٕ بہٕ، یَتھ منٛز چھِ for example 50 million tons wheat production, یَتھ منٛز چھِ 20 ملین ٹنز، فار ایگزامپل، یَتھ منٛز چھِ 10 ملین ٹنز۔ گوٚو یہِ سورُے ڈاٹا ییٚمہِ ساتہٕ أسۍ کَرو کلاسِفاے، پَتہٕ کَرو ٹیبُلر فارمہِ منٛز پریزنٹ۔ شاباش۔ اور کلاسِفایِنگ ویریبل بَنہِ اَسہِ پلیس یا لوکیشن، تَتھ بُنیادَس پٮ۪ٹھ بَناوو أسۍ گرُپٕس۔ شاباش۔ تَتھ چھِ أسۍ وَنان یعنی سپیشل کلاسِفِکیشن۔ یہِ چھُ آلریڈی اَمیُک تذکرٕ آمُت، تَوَے چھُنہٕ اَسہِ تیوٗتاہ زیادٕ سَننُک ضروٗرت کینٛہہ۔ سارنٕے آوا ذہنَس منٛز؟ شاباش۔ اَتھ ما چھُ وَنُن کینٛہہ بیٚیہِ؟ نو سر۔ یِتھَے پٲٹھۍ چھُ یعنی بیٛاکھ، یعنی یَتھ بُنیادَس پٮ۪ٹھ أسۍ ڈاٹا کلاسِفاے چھِ کَران یا ٹیبلٕز چھِ بَنان سٲنۍ، شاباش، تَتھ چھِ أسۍ وَنان ٹیمپورل۔ Temporal classification. اور مےٚ وَنیٛاو تَتھ بیٛاکھ ناو تہِ، ٹیمپورل کلاسِفِکیشن۔ تَتھ چھِ أسۍ وَننٕے۔ ٹیمپورل مطلب کیٛاہ گوٚو؟ أسۍ کَتھ بُنیادَس پٮ۪ٹھ چھِ کَران، شاباش، ڈاٹا ٹیبل بَناوان، شاباش؟ ٹایم، ہاں، ٹایم اعتبار۔ اس لیے تَتھ چھِ أسۍ وَنان ٹایم سیٖریٖز ڈاٹا تہِ۔ کیٛاہ چھِس وَنان؟ Time series data. یعنی یہِ بَنے سیٖریٖز آف ڈاٹا، اَسہِ کوٚر یہِ پریزنٹ، اَسہِ دیُت اَتھ آرڈر، مگر ٹایم بَنیو بیس۔ ٹایمہٕ کِس بُنیادَس پٮ۪ٹھ کَرو أسۍ ڈاٹا، شاباش، کلاسِفاے۔ یعنی ٹایم بَنیو کلاسِفایِنگ ویریبل۔ ٹایم کیٛاہ بَنیو؟ یعنی کَتھ ٹایمَس درمیان۔ پَتہٕ وَنیٛا ٹایمَس منٛز چھُ یِوان، بوٚڑ کھۄتہٕ چھُ یِوان یِیر، ہاں، یِیرلی ڈاٹا چھُ اَسہِ، یعنی ؤری وادَن۔ تِتھَے پٲٹھۍ چھُ یِوان منتھ وایز ڈاٹا تہِ، چھُنہ، کَتھ رٮ۪تَس منٛز۔ تِتھَے پٲٹھۍ ڈے وایز تہِ یی ڈاٹا، سیکنڈ وایز تہِ یی، اَور وایز تہِ یی۔ یِم چھِ ٹایمہٕ اعتبار، ٹایمٕکۍ ویریبل چھِ یِمَے۔ شاباش۔ یعنی یِیرلی ڈاٹا، شاباش، یا اَسہِ چھِ منتھلی ڈاٹا، شاباش۔ بہٕ لیکھٕ یِتھ پٲٹھۍ۔ منتھلی گولڈ پرائسز، چھا ٹھیٖک؟ یس سر۔ In 2021 in India. یہِ ہندوستانس منٛز 2021 منٛز یِم زن رٮ۪تہٕ واد یِم زن ٲسۍ منتھلی ایوریج گولڈ پرائس لیکھمٕژ، منتھلی ایوریج گولڈ پرائس۔ پتہٕ لیکھٕ بہٕ یپٲرۍ منتھ وایز، منتھ لیکھٕ بہٕ وۄنۍ یِہوٚے۔ یعنی جنؤری چھا ٹھیٖک، یپٲرۍ گوٚو منتھ، یہِ چھا جنؤری، فیبر، چھا ٹھیٖک؟ یِتھَے پٲٹھۍ جنؤری، فیبروری، یہِ چھُ ٹایم، یاد تھٲیزیو۔ منتھ کیٛاہ چھُ؟ یہِ چھُ ٹایم، چھا ٹھیٖک؟ جنؤری، فیبروری، مارچ، یپٲرۍ لیکھٕ بہٕ گولڈ پرائس۔ ہے، کتھ رٮ۪تس منٛز کوتاہ چھُ؟ سمجھ آوا؟ کتھ رٮ۪تس منٛز کوتاہ چھُ؟ بہٕ لیکھٕ ییٚمہِ ساتہٕ اوس، فار ایگزامپل، یہِ اوس 4000 پٔر گرام۔ بہٕ لیکھٕ ہوٚتہِ، یہِ چھُ گرام وایز، ہٮ۪رٕ کَنی تھاوٕ بہٕ لیکھِتھ میجرمنٹ سکیل کیٛاہ چھُ۔ پتہٕ وَنہٕ بہٕ، یَتھ منٛز اوس فیبرؤریَس منٛز اوس 4500۔ یَتھ منٛز گوٚو 4500۔ تہٕ تۄہہِ ہایاوٕ یہِ۔ 4500، پَتہٕ گوٚو 4300۔ یہِ چھُ سُے، یہِ، کیونکہ أمۍ چھُ اوٚنمُت یہِ بیٚیہِ، یعنی ٹیبُلر پریزنٹیشن، کیازِ أتھۍ چھِ بَنان اَسہِ ٹیبل تہِ۔ ییٚمہِ ساتہٕ أسۍ کلاسِفاے کران چھِ، بِذٲتی سُہ چھُ ٹیبلُکُے پارٹ، چھا ٹھیٖک؟ ڈاٹاہَس گرُپ بَناوٕنۍ۔ گوٚو تِتھَے پٲٹھۍ ہٮ۪کو أسۍ ییرلی ڈاٹا تہِ پریزنٹ کٔرِتھ بیٚیہِ، یعنی ؤری وادَن۔ یَپٲرۍ لیکھٕ بہٕ یِیر، فار ایگزامپل، بہٕ لیکھا یِہوٚے رایس پروڈکشن یا GDP، ہاں، GDP of India from to، کَمہِ ؤری پٮ۪ٹھ، چھا ٹھیٖک؟ بہٕ لیکھٕ فرام، فار ایگزامپل، 2015 ٹُو 2021، 2015 پٮ۪ٹھَے 2021 تام۔ وۄنۍ بَنہِ مےٚ یِیر وایز۔ بہٕ لیکھٕ 2015، 2016، چھا ٹھیٖک؟ ؤری وادَن۔ 2017، یَپٲرۍ لیکھٕ بہٕ GDP کوتاہ چھُ اوسمُت۔ سُہ لیکھٕ بہٕ، تَمیُک نمبٲرٕس لیکھٕ بہٕ یَتھ منٛز، چھا ٹھیٖک؟ بہٕ لیکھٕ 100، یہِ کرورٕز چھا کیٛاہ چھا؟ یِم تَمی اعتبار یُس یہِ پوٗرٕ شکل بَنہِ۔ یہِ گوٚو ٹایم وایز، ییٚمہِ ساتہٕ أسۍ ڈاٹا کلاسِفاے کَرو، پَتہٕ کَرو ٹیبُلر فارمہِ منٛز پریزنٹ۔ اَتھ چھِ أسۍ وَنان، چھا ٹھیٖک؟ تَتھ چھِ أسۍ وَنان ٹیمپورل کلاسِفِکیشن آف ڈاٹا یا ٹایم سیٖریٖز ڈاٹا۔ شاباش۔ شُکریہ۔ یہِ آوا تۄہہِ تہِ آو نادیہ منزہ؟ تۄہہِ آوا سمجھ؟ Yes, sir. Munazza, ژٕ چھُکھا ییٚتھۍ؟ Yes, sir. تِتھَے پٲٹھۍ چھُ اَسہِ بیٛاکھ، یعنی یَتھ أسۍ وَنان چھِ کانٹِٹیٹِو کلاسِفِکیشن۔ کانٹِٹیٹِوَس منٛز کیٛاہ چھُ آسان؟ شاباش۔ تَتھ منٛز چھِ أسۍ کران، یعنی تَتھ چھِ أسۍ وَنان، یعنی کانٹِٹیٹِو کیریکٹرسٹِک۔ کانٹِٹیٹِو گوٚو یِم أسۍ میجر ہٮ۪کو کٔرِتھ، یعنی یِم زَن اِن ٹرمز آف نمبٲرٕس، چھا ٹھیٖک؟ تَتھ چھِ أسۍ وَنان کانٹِٹیٹِو کلاسِفِکیشن۔ یعنی یَتھ منٛز زَن کانٹِٹیٹِو، کانٹِٹیٹِو مطلب گوٚو یِم زَن کیٛاہ ہٮ۪کو أسۍ کٔرِتھ؟ کانٹِفاے، چھا ٹھیٖک؟ آ۔ Yes, sir. ییٚمہِ ساتہٕ زَن تیُتھ کیریکٹرسٹِک آسہِ، شاباش، یُس زَن أسۍ کانٹِفاے ہٮ۪کو کٔرِتھ، میجر ہٮ۪کو کٔرِتھ، یِم زَن نمبر وایز آسن دِتھ۔ یعنی أسۍ نِمو کلاس، بَناوو وۄنۍ گرُپٕس، تَتھ منٛز آسہِ نہٕ وۄنۍ یہِ لیٖکھِتھ کینٛہہ، یعنی کَمہِ جایہِ لوکیشن آسہِ نہٕ تَتھ منٛز دِتھ کینٛہہ، یا کانٛہہ ایٹریبیوٗٹ کیریکٹرسٹِک آسہِ نہٕ کینٛہہ دِتھ، بلکہِ آسن تَتھ، فار ایگزامپل، یعنی کہِ نمبٲرٕس دِتھ۔ أسۍ نِمو، أسۍ بَناوو گرُپٕس، یعنی سٲنِس سکوٗلَس منٛز بَناوو أسۍ، مُختٔلِف سٹوٗڈنٛٹ چھِ اَسہِ، أسۍ بَناوو تِمن گرُپٕس بَناوو أسۍ، شاباش۔ وۄنۍ بَناوو مارکس وایز، کَتھ گرُپَس منٛز کۭتیٛاہ چھِ، أسۍ بَناوو، یعنی تَتھ بَناوو مُختٔلِف گرُپ، یَپٲرۍ لیکھو أسۍ مارکس، شاباش، بہٕ لیکھٕ کۭتیٛاہ سٹوٗڈنٛٹ چھِ مےٚ، یِمن زَن مارکس چھِ بِٹویٖن 10 ٹُو 20، 20 ٹُو 30، یہِ پوٚر اَسہِ آلریڈی، 30 ٹُو 40، یِہُنٛد تذکرٕ آو، 40 ٹُو 50، یَپٲرۍ لیکھٕ بہٕ نمبر آف سٹوٗڈنٛٹس، چھا ٹھیٖک؟ نمبر آف سٹوٗڈنٛٹس، بہٕ لیکھٕ یَتھ منٛز چھِ پانٛژھ، یَتھ منٛز چھِ 10، یَتھ منٛز چھِ 12، یَتھ منٛز چھِ ژور، شاباش۔ یہِ گوٚو وۄنۍ، یَتھ تہِ چھُ پَنُن ٹیبلَس ناو تھاوُن، یِتھ پٲٹھۍ تہِ أسۍ وَنان ٹیبل، اَتھ تہِ چھُ پَنُن ناو تھاوُن، مارکس آف سٹوٗڈنٛٹس، چاہے اِن کلاس 10th یا 11th یا 12th کَمِکۍ آسن، شاباش۔ وۄنۍ چھُ میون مقصد، ییٚتھَس یِم زَن اَسہِ گرُپٕس بَنے، یہِ چھُ گرُپ سٲری، یِم بَنے کانٹِٹیٹِو ویریبل، یعنی اَسہِ کٔرۍ یِم کانٹِٹیٖز، چھا ٹھیٖک؟ یِم چھِ کانٹِٹیٖز، یِم چھِ أسۍ میجر ہٮ۪کان کٔرِتھ۔ تٔتھۍ بُنیادَس پٮ۪ٹھ بَنٲے اَسہِ گرُپٕس، یِم چھِ سٲری گرُپ۔ گوٚو یِم گٔے کلاسز یا گرُپٕس، اس لیے چھِ أسۍ وَنان اَتھ کانٹِٹیٹِو کلاسِفِکیشن۔ اَتھ اَپوزِٹ چھِ أسۍ بیٛاکھ، تَتھ کیٛاہ چھِ أسۍ وَنان؟ سر، کالٹِٹیٹِو۔ کالٹِٹیٹِو۔ چھا ٹھیٖک؟ اَتھ اَپوزِٹ، تَتھ چھِ وَنان کالٹِٹیٹِو کلاسِفِکیشن۔ اور تَتھ تہِ چھُ پَنُن ٹیبل بَنان، سُہ آو آلریڈی تَمیُک تذکرٕ۔